یتھ زمانس منٛز چھِ أسۍ اکثر و بیشتر بچن ہٕنٛدِس حالس پٮ۪ٹھ نالان۔ ہے بچہ حض خراب، ہے ہُہ حض، ہے یہِ حض، ہے یِمن حض نۄم چیٖز گژھان، ہُم چیٖز گژھان۔ یہِ گژھِ اکھ گۄڈٕنیُک وجہ گژھِ مٲلِس ماجہِ پتہ آسُن، سُہ گژھٮ۪س پتہ آسُن کہِ گۄڈٕنیُک امیُک وجہ چھُس بہٕ۔ یتھ سورۃ الکہف کِس تناظرس منٛز زٕ پیغمبر سوٗزۍ ربن۔ یتیٖم چھِ وٕنہِ لۄکٕٹۍ، تِہُنٛد دیوار شیرنس یُتھ کہِ تِہنٛدِس خزانس گژھِ رٲچھ۔ پتہ چھُنہٕ تِمن کر لگہِ سُہ بکار۔ چٲنۍ تہٕ میٲنۍ بچہِ کتہِ گژھان ضایع؟ مگر شرط کیٛاہ اوس؟ وَكَانَ أَبُوهُمَا صَالِحًا۔ یُس یِم شیطانن ہٕنٛدِس اتھن اندر آز سٲنۍ بچہِ لٔگۍ، یہِ چھُ اکھ بوٚڑ بارٕ مسلہٕ یُس وٕنکیٚنس پیرنٹنگ ہُنٛد اسہِ درپیش چھُ۔ تتھ چھُ اکھ وجہ یُس رسول صلی اللہ علیہ وسلم فرموو، فَأَبَوَاهُ، ژلہِ ہا مول موج، ژلہٕ ہا بہٕ بطورِ مول، مگر مےٚ چھِ واپس انان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فَأَبَوَاهُ، چھُ مول موج، یہِ چھُ مول موج، یہِ چھُ مول موج۔ يُهَوِّدَانِهِ أَوْ يُنَصِّرَانِهِ أَوْ يُمَجِّسَانِهِ۔ یِم یہِ یہوٗدی کوٚر تیار، یہِ نصرانی کوٚر تیار، یہِ مجوسی کوٚر تیار۔ میون ونُن اگر آسہِ ہا یہِ، اتھ ہیٚکہِ ہا کانٛہہ تہِ چیلنج کٔرِتھ، مگر یہِ چھُ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بچن ہٕنٛدِس حالاتن، أسۍ چھِ گژھان ناو تولنہِ، پیٖر صٲب لوٚت پہن ناوا دِتو۔ کار کیٛاہ سٲنۍ، سُہ چھُنہٕ اَسہِ پَیی۔ سٲنِس بچہٕ سٕنٛدٮ۪ن حالاتن پٮ۪ٹھ چھُنہٕ تٔمۍ سٕنٛدِ ناوُک تیوٗت اثر، یوٗت میانٮ۪ن کارن ہُنٛد اثر چھُ۔ یی چھُ وَنان، وَكَانَ أَبُوهُمَا صَالِحًا۔ پروردگار اَسہِ کر اصلُک ہدایت۔ مدبر چھُ تدبیر کران۔ موسیٰ علیہ الصلوۃ والسلامن باسیو، یہِ کیٛاہ؟ اَسہِ چھُ پنُن سفر، یِم بیٖٹھِم ییٚتہِ دیوارٕ بناونہِ۔ یِہوٚے گوٚو مدبر الامور، حضرت اللہ جل شانہ۔ وۄنۍ یُس یتھ منٛز اکھ اہم مسلہٕ چھُ، اللہ گرن اندر وٕچھ مےٚ اکھ اضطرٲبی مسلہٕ اکھ والدینن تہٕ بچن درمیان۔ ہے، اسہِ حض چھِنہٕ یِم، یہِ حض چھُ مول موج، ہے، اسہِ حض ہُہ، اسہِ حض یہِ، یِم نہٕ حض دِوان۔ مگر واقعہ کیٛاہ ونان؟ أمِس بچس چھُس بہٕ ونان آز، یُس آزُردٕ چھُ، یُس ناراض چھُ، یُس غضبناک چھُ مٲلِس ماجہِ پٮ۪ٹھ، مےٚ کیٛازِ نہٕ یہِ گٲڑۍ دِوان؟ مےٚ کیٛازِ نہٕ یہِ رۄپیہِ لچھا دِوان؟ أمِس ہے چھُ، مےٚ کیٛازِ نہٕ یہِ ہُہ چیٖز دِوان، یہِ چیٖز دِوان؟ فرمان خضر علیہ الصلوۃ والسلام، دیوار گژھِ روزُن بٔنِتھ، اتھ تل گژھِ روزُن خزانہٕ ژوٗرِ، ژوٗرِ گژھِ روزُن خزانہٕ، حتیٰ یبلغا اشدہما، یوٚتام کہِ یِم واتن پۄختہٕ پننہِ زندگی ہٕنٛدِس مرحلس۔ گوٚو پیغمبر سوٗزۍ زٕ رۄبن لۄکٹِس بچہٕ سُنٛد خزانہٕ ژوٗرِ تھاونہٕ خٲطرٕ۔ چون مول موج چھُ پیغمبرن ہٕنٛز کٲم کران، ییٚلہِ ژےٚ نِش سُہ یِم چیٖز چھُ پتھ تھاوان۔ پننِس اُستاد سٕنٛز پیٚیَم ییٚتہِ نَس یاد کتھ۔ مولانا بشیر احمد نہامی المدنی حفظہ اللہ۔ دوٚپُن، اَکہِ وِزِ ووٚننَس أکۍ شخصن، نہ حض مولوی صٲب، آز کیٛاہ تیٲری چھِو کٔرِتھ آمٕتۍ خطبہٕ پرنہٕ خٲطرٕ؟ دوٚپنَس، میٛٲنۍ تیٲری، نہامی صٲبن جواب، دوٚپنَس، میٛٲنۍ تیٲری تھاو ژٕ أتی، ژٕ وَن ژٕ کیٛاہ چھُکھ تیٲری کٔرِتھ بوزنہٕ خٲطرٕ آمُت۔ یوٚتام مےٚ سمجھ آو، پرن وٲلِس کھۄتہٕ چھِ زیادٕ بوزن وٲلِس تیٲری کرٕنۍ۔ توے چھُ بوزن وٲلِس پرن وٲلِس برونٛٹھ یُن، صُبحٲے پٮ۪ٹھ بِہُن انتظارس، پرن وٲلِس چھُ لاسٹس یُن۔ ژران چھُکھ دُشوٕنی کرُن، یُتھ نیٚنٛدٕر ژلہِ، غفلت ژلہِ۔ سُہ ژرانہٕ سۭتۍ تہِ تٔر نہٕ اَسہِ فِکرِ کہِ أسۍ کوٗتاہ گژھو تر و تازٕ آسٕنۍ، بیدار مغز آسٕنۍ۔ بلکہِ بہٕ وَنہٕ ذٲتی طور، بہٕ چھُسن سُہ سامع یژھان، یُس نالس تھپھ ترٛاوِ کلام کرن وٲلِس۔ تۄہہِ باسہِ ووٚن أمۍ گُستٲخی ہُنٛد کلام، مگر مُکمل بوٗزِو۔ دٔپِس، تۄہہِ حض کوٚروٕ یہِ کلام، مگر مےٚ نہ حض آو نہٕ یہِ سمجھ، یہِ وٮ۪ژھنٲیِتو۔ نتہٕ ترٛاوٮ۪س نالس ییٚمہِ مۄکھٕ تھپھ، یہِ کر کرِ ژھۄپہٕ، بنہِ کیٛاہ سٲنِس حالس؟ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اصلُک ہدایت۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وآله وأصحابه وسلم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أحسن الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى: أفلا يتدبرون القرآن أم على قلوب أقفالها. وقال رسول الله صلى الله عليه وسلم: القرآن حجة لك أو عليك. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اشف أمراضنا ومرضى المسلمين، واغفر لموتانا وموتى المؤمنين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا۔ دعا کرو ربس کُن، پروردگار، اسہِ بناو ہمیشہ چٲنی حمد و ثنا بیان کرن وٲلۍ۔ بیٚیہِ کینٛژھا أسۍ چٲنۍ حمد و ثنا بیان کرو، ربا، اسہِ کر تہِ قبوٗل۔ بیٚیہِ یۄس تتھ رٕژ مٔزوٗرۍ چھےٚ، برکت تہٕ فضیلت چھےٚ، ربا، یتھ سٲرسٕے جماعتس کر تِمن برکتن تہٕ فضیلتن امیدوار۔ محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ بے شمار درود و سلام۔ یِتھ پٲٹھۍ ایمان خٲطرٕ ضروٗری چھُ رب سٕنٛدِس توحیٖد کِس گوٲہی سۭتۍ سۭتۍ رسول رحمت صلی اللہ علیہ وسلم ہٕنٛدِ رسالتٕچ گوٲہی، تِتھے پٲٹھۍ چھُ ذکر اللہس اندر یا اذکار و اورادن اندر ضروٗری کہِ رب سٕنٛدٮ۪ن حمدن سۭتۍ سۭتۍ گوٚژھ درود گُزارنہٕ یُن بکثرت بر ذات جلیلہ حضرت رسول رحمت صلی اللہ علیہ وسلم۔ پروردگارا، سون یہِ درود کر قبول، بیٚیہِ کر اسہِ امہِ کِس عظمتس تہٕ برکتس تہِ امیدوار۔ بیٚیہِ کرو دعا، رۄبا، یتھ ممبرس پٮ۪ٹھ وُنِس تام یِم تہِ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلمٕچ آواز بُلند کرنہٕ خٲطرٕ کھٔتمٕتۍ چھِ، پروردگارا، تِمن سارنٕے کر مغفرت۔ یِم درٛامٕتۍ ییٚمہِ عالمہٕ، رۄبا، تِہنٛدۍ درجات کر آخرتس اندر مزید بُلند۔ یِم زِندٕ چھِ، رۄبا، تِمن کر صحتس تہٕ ایٖمانس سان کرُکھ حفاظت۔ یِم ییٚمہِ مسجد شریفٕکۍ آبیٲری کرن وٲلۍ تہِ چھِ، چاہے امہِ کِس سہوٗلیتن اندر، امہِ کِس تعمیٖر و ترقی اندر ٲسۍتن، یا علمی مجلسن ہٕنٛدِس انعقاد کِس صوٗرتس اندر ٲسۍتن، نمازِ ہٕنٛدِس اہتمام کِس صوٗرتس اندر ٲسۍتن، پروردگارا، تِمن سارنٕے مُسلمانن ہٕنٛز یہِ سٲرٕے محنت تہٕ کوٗشش کر پننہِ دربارٕ قبوٗل۔ بیٚیہِ کر اسہِ تہِ اتھ خٲرس، اتھ برکتس امیدوار۔ حقیقی معنن منٛز جمعہ ٲسۍتن یا امہِ علاوٕ دینی اجتماعات، یِمن ہٕنٛدٮ۪ن بُنیٲدی مقصدن اندر چھِ اہم تریٖن ترٛےٚ مقصد۔ نمبر 1، أسۍ بوزو قرآنِ کریٖمٕکۍ آیاتِ بینات۔ نمبر 2، أسۍ کرو تِمن آیاتِ بیناتن پٮ۪ٹھ تدبر تہٕ تفکر۔ نمبر 3، أسۍ کرو محاسبہٕ پننٮ۪ن زندگین، سابقس ہٮ۪مو سام، آیندس خٲطرٕ کرو عزمِ مصمم۔ یِمے چھِ ترٛےٚ بٔڑۍ مقصد۔ اوے ٲسۍ اکثر و بیشتر یِم زن رسول اکرم صلی اللہ علیہ وسلم ٲسۍتن، یا تِمن بعد یِم زن سٲنۍ اسلاف، سٲری خطابات، یِمن اندر یۄس زن سینٹرل میسیج، مرکزی پیغام، لبِ لباب، سُہ اوس آسان اللہ تعالیٰ سٕنٛدۍ آیاتِ بینات۔ تہٕ آز تہِ اگر کانٛہہ مُسلمان چھُ یژھان، مےٚ گٔژھ سۄ کہوٕٹۍ اتھس اندر یِنۍ، ییٚمہِ سۭتۍ بہٕ ہٮ۪کہٕ ہا یہِ سمجھِتھ کہِ کُنہِ تہِ دیٖنی مجلس منٛز میون بِہُن، یہِ کھوٚتا رتھِ کِنہٕ یہِ گوٚو ضایع۔ اتھ خٲطرٕ یۄس کہوٕٹۍ چھےٚ، تہٕ غیب چھُ زانان حضرت اللہ جل شانہ۔ سُہ چھُ یِہوٚے کہِ اَسہِ کوٗتاہ بوٗز قرآنِ کریٖمٕکۍ آیات وَژھِ وٲنجہِ۔ نمبر 2، اَسہِ کوٗتاہ کوٚر تِمن پٮ۪ٹھ غور و فکر۔ نمبر 3، اَسہِ کوٗتاہ کوٚر تِمن آیاتن ہٕنٛدِس تناظرس منٛز پانس حساب۔ یِمن ترٛٮ۪ن نۄقطن اندر أسۍ یوٗتاہ کامیاب آسو، تیوٗتاہ چھِ أسۍ مجلس منٛز بیٚہنس اندر کامیاب۔ رۄبس منٛگو، رۄبا، اَسہِ کٔرۍزِ یِمن مجلسن ہٕنٛدِس انعقادس منٛز تہِ کامیاب۔ اوے کِنٮ۪تھ کوٚر مےٚ سورۃ محمدٕچ آیت نمبر 24 تۄہہِ برونٛٹھ کنٮ۪تھ عرض۔ یَتھ منٛز رۄب فرمان، افلا یتدبرون القرآن۔ لۄکٕٹۍ بچہِ ییٚلہِ 2 منٹ بعد شۄنٛگن، شیٖتہٕ وہرٮ۪ن کیٛاہ وَنہٕ بہٕ، دوٗن گنٛڈ گٔژھِتھ۔ ہٮ۪س تھٲیِو۔ افلا یتدبرون القرآن۔ رۄب نہٕ فرمان قرآنِ مجیدس کٔرِو تدبر۔ امیُک معنی مفہوم چھُ گوٚمُت کیٛاہ یِمن؟ کہِ یِم چھِنہٕ قرآنِ کریٖمس تدبر کران، تفکر کران۔ تدبر گوٚو کُنہِ تہِ کلامچہِ گوجہِ تام، تمہِ کِس مغزس تام واتُن۔ حرفس چھِ 10 ثواب، ظہوٗر صٲبس تہِ میلن تہٕ بہٕ تہِ اوسُس تٔتی، مےٚ تہِ میلن۔ یہِ چھُنہٕ تدبر۔ ثواب میلن انشاءاللہ، اللہ تعالیٰ کٔرِن اَسہِ تَمہِ سۭتۍ مالا مال۔ یہِ چھُ تدبرُک مسلہٕ۔ اگر بہٕ کٲنٛسہِ یہِ سوال کرٕ، صحابن تہٕ اسلافن ہٕنٛدِس زمانس منٛز ٲسیا زیادٕ اجتماع گژھان کِنہٕ آز؟ سٲری ونن، نہ حض، یہِ کتہِ اوس کانفرنس؟ یہِ کتہِ اوس ورکشاپ؟ یِم کتہِ ٲسۍ کورسز؟ یہِ چیٖز کتہِ اوس تمہِ زمانہٕ؟ پتہٕ زن دپوس عملہِ ہُنٛد ون تہٕ خبرا۔ دپہِ سۄے کتھ کہِ کیٛاہ؟ کہِ تِم ٲسۍ کردارٕکۍ غازی، أسۍ چھِ گفتارٕکۍ غازی۔ اکھ بوٚڑ بارٕ وجہ چھُ، أسۍ چھِ بوزان سرسری بوزنہٕ خٲطرٕ۔ تِم ٲسۍ بوزان یِم نہٕ، یِم مےٚ ترٛےٚ مقصد تۄہہِ عرض کوٚر۔ گۄڈٕ بوزُن وٲنجہِ ہٕنٛدیو کنو سۭتۍ، نمو کنو، وۄنۍ ییٚلہِ اَسہِ یِمن تہِ نیٚنٛدرٕے ترٛٲو، تیٚلہِ کوٚت گژھِ یہِ کلام؟ تیٚلہِ چھِ اَسہِ لبن بوزُن۔ دوٚیِم چیٖز، پتہٕ اَتھ پٮ۪ٹھ تدبر، تفکر کرُن۔ مےٚ چھُ برونٛٹھ تہِ عرض کوٚرمُت، سپاینس چھِ عربیَس منٛز ونان دوٚبُر، ریڑھ کی ہڈی یتھ أسۍ ونان چھِ۔ یہِ چھِ انسان سٕنٛز اصلیت، أتھۍ پٮ۪ٹھ چھِ انسان سٕنٛز بوٗنی دپان۔ گوٚو اصلیتس تام واتنس چھِ تدبر ونان۔ مگر کرِ کُس یہِ تدبر؟ مجلس منٛز آسن نفر 100، 99 شۄنٛگان، تدبر کُس کرِ؟ مےٚ گژھِ سمجھُن یہِ، فرماوان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، رب حامل فقہ الی من هو افقہ منہ۔ فرموو، کُنہِ ساتہٕ چھُ، مختصر ونہٕ بہٕ، تفصیلس منٛز گژھنہٕ ورٲے، کُنہِ ساتہٕ چھُ بوزن وول کلامس ونن وٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ بہتر سمجھان۔ چھُ فرمان رسول اکرم صلی اللہ علیہ وسلم۔ أسۍ کیازِ بنو نہٕ تِم بوزن وٲلۍ؟ پننِس اُستاد سٕنٛز پیٚیَم ییٚتہِ نَسَن یاد کَتھ۔ مولانا بشیر احمد نہامی المدنی حفظہ اللہ۔ دوٚپُن، اَکہِ وِزِ ووٚننَس أکۍ شخصن، نہ حض مولوی صٲب، از کیٛاہ تیٲری چھِو کٔرِتھ آمٕتۍ خطبہٕ پرنہٕ خٲطرٕ؟ دوٚپنَس، میٛٲنۍ تیٲری، نہامی صٲبن جواب۔ دوٚپنَس، میٛٲنۍ تیٲری تھاو ژٕ أتی، ژٕ وَن ژٕ کیٛاہ چھُکھ تیٲری کٔرِتھ بوزنہٕ خٲطرٕ آمُت؟ یوٚتام مےٚ سمجھ آو، پرن وٲلِس کھۄتہٕ چھِ زیادٕ بوزن وٲلِس تیٲری کرٕنۍ۔ توے چھُ بوزن وٲلِس پرن وٲلِس برونٛٹھ یُن، صُبحٲے پٮ۪ٹھ بِہُن انتظارس، پرن وٲلِس چھُ لاسٹس یُن۔ سرٛان چھُکھ دُشوٕنی کرُن، یُتھ نیٚنٛدٕر ژلہِ، غفلت ژلہِ۔ سُہ سرٛانہٕ سۭتۍ تہِ تٔر نہٕ اَسہِ فِکرِ کہِ أسۍ کوٗتاہ گژھو تر و تازٕ آسٕنۍ، بیدار مغز آسٕنۍ۔ بلکہِ بہٕ وَنہٕ ذٲتی طور، بہٕ چھُسن سُہ سامع یژھان یُس نالس تھپھ ترٛاوِ کلام کرن وٲلِس۔ تۄہہِ باسہِ ووٚن أمۍ گُستٲخی ہُنٛد کلام، مگر مُکمل بوٗزِو۔ دَپٮ۪س، تۄہہِ حض کوٚروٕ یہِ کلام، مگر مےٚ نہ حض آو نہٕ یہِ سمجھ، یہِ وٮ۪ژھنٲیِتو۔ نتہٕ ترٛاوٮ۪س نالس ییٚمہِ مۄکھٕ تھپھ، یہِ کر کرِ ژھۄپہٕ، بنہِ کیٛاہ سٲنِس حالس؟ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اصلُک ہدایت۔ فرمان رب کیازِ چھُ، ربن فرمان تدبر، کیازِ چھِنہٕ یِم کران قرآنِ کریٖمس تدبر؟ گوٚمُت کیٛاہ یِمن یعنی؟ ام علی قلوب اقفالها۔ وۄنۍ یُس سبب، یُس ربن کوٚر سبب بیان، سُہ چھُ لرزٕ خیز، سُہ چھُ رقت آمیز۔ تمہِ سۭتۍ گژھِ انسانس زمین کھۄرٕ تلہٕ ژلٕنۍ نیٖرِتھ۔ ژےٚ ما چھُے دِلس غفلتُک قُلُف؟ جواب چھُ ژےٚ نِش۔ ڈاکٹرس کس پیٖرس چھُنہٕ گژھُن اتھ، سُہ وَنی ژےٚ چھیا غفلتُک قُلُف کِنہٕ نہ۔ جواب چھُ ژےٚ نِش۔ اگر قرآنس خٲطرٕ چون دِل چھُ کُشادٕ گوٚمُت، قُلُف چھُن۔ اگر ژےٚ قرآن بوزُن کھران چھُے، نِندٕر کھسان چھے، گۄبان چھے، سمجھ یِوان چھے نہٕ، مِٹھاس تہٕ مزٕ تہٕ لطافت چھے نہٕ محسوٗس گژھان، سمجھ، یِم ٲسۍ برونٛٹھ ونان تہِ، کہِ شترہ قُلُف چھے ژےٚ لوٚگمُت دِلس۔ ترٛکہٕ واد وزن دار کُلُف چھُے ژےٚ دِلس لوگمُت۔ وۄنۍ یۄس سۄ آسہِ، تٔمِس چھا ودُن کِنہٕ اسُن؟ تٔمِس چھُ ودُن دۄہس تہٕ راتس، یُتھ اللہ تعالیٰ تٔمِس یہِ کُلُف کھولہِ۔ رۄبا، اسہِ کر تمام قٕسمہٕ کیو غفلتو نِش آزاد۔ بیٚیہِ بناو اَسہِ دیٖن و ایٖمان کِس بارس منٛز حقیٖقی بیدار۔ اَمہِ پتہٕ فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم، خیال تھٲیِو، أسۍ آے یوٚتنس، أسۍ تہِ پرو کینٛہہ آیات، بوزو تہِ آیات۔ مگر گژھِ پتہ آسُن، یۄس تہِ قرآن مجیدٕچ مجلس آسہِ، تتھ منٛز چھِ لوٗکھ دۄن حصن منٛز تقسیٖم گژھان۔ یہِ اُمت چھےٚ اُمت چہِ لیولہِ پٮ۪ٹھ تہِ قرآن مجید کِس بارس منٛز دۄن حصن منٛز بٲگرٲومٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح مسلم کِس روایتس منٛز صرف دۄن لفظن منٛز فرموو تِمو یہِ سورُے مضموٗن۔ فرمووُکھ، "القرآن حجة لك أو عليك۔" قرآن لگی ژےٚ یا تہِ ژےٚ بکار، نتہٕ پیٚیی ژےٚ یہِ پیتراوُن۔ ژھوٚٹ۔ وۄنۍ چھُ یِمن مجلسن منٛز پانے یہِ سمجھُن۔ یُس أسۍ یہِ قرآن بوزو، پرو، یہِ گژھِ اَسہِ لگُن بکار۔ کتٮ۪تھ لگہِ بکار؟ ییٚلہِ رۄب فرماوِ، "اقرأ وارتق ورتل"، کھس سا جنتس منٛز اکھ اکھ پوو ہیوٚر۔ مگر کیٛاہ کیٛاہ؟ پران، تتہِ تہِ لگٮ۪س یِہوٚے، پران پران قرآنِ کریٖم۔ یِتھ پٲٹھۍ یہِ دُنیاہس اندر ترتیٖلہٕ سان اوسُکھ پران۔ "فإن منزلتك عند آخر آية تقرأها۔" چون مقام کُس؟ ییٚتنس چٲنۍ آیات سپدن۔ تمیُک مطلب گوٚو، اگر ژےٚ اکھ آیت حٲصِل گٔیے، ژےٚ بڑیوے جنتس منٛز اکھ درجہٕ۔ سُہ چھا ضروٗرت کِنہٕ سُہ چھُ فضوٗل؟ نعوذ باللہ۔ نمبر 2، سۭتۍ تھاوو یاد کہِ یِہوٚے قرآنِ کریٖم چھُ بعض لوٗکن خلاف قیامتس اندر دِوان گوٲہی۔ تِمنٕے، سُے گوٚو تِمن خلاف حجت آسُن۔ أمۍ روٚٹُس نہٕ بہٕ، أمۍ پوٚرُس نہٕ بہٕ، أمۍ زونُس نہٕ بہٕ۔ اس لیے گوٚو، اگر ووت اتھ قرآنِ کریٖمس، دُنیاہس اندر بنٮ۪س باعث شفا۔ پروردگارا، یہِ کتاب بناو سانہِ خٲطرٕ باعث شفا۔ دِ اسہِ امی برکت بڑیو بڑیو لۄکٹیو تمام قسمکیو دادیو نِش نجات۔ بیٚیہِ یِم مسلمان بیمار، رۄبا، تِمن تہِ کر شفایہِ کاملہ عطا۔ وۄنۍ اگر ووتُس نہٕ، تیٚلہِ چھُس یِہوٚے، یَس وَنان چھِ أسۍ مدعی، دعویٰ کران رۄبِ کائنات سٕنٛدِس دربارس، یہِ چھُ میون ناقدرا۔ أمِس خٲطرٕ کتہِ چٲنۍ رحمت؟ تِکیٛازِ الرحمن علم القرآن، رحمتس خٲطرٕ چھُ قرآن ضروٗری۔ مختصر یُس زن مےٚ نۄقطہٕ ونُن اوس، چوٗنٛکہِ یی چھُ گژھان، ییٚلہِ دۄن شخصن گٔے لڑٲے، لیلۃ القدرُک آو علم تُلنہٕ۔ کیٛازِ بعض لوٗکھ چھِ خٲرچہِ کوٗنٛزٕ، تِم چھِ مجلس منٛز تہِ آسان، تہٕ رۄب چھُ تِہنٛدِ برکت علم کھولان۔ بعض لوٗکھ چھِ شرچہِ کوٗنٛزٕ، خٲرس تِم بنٛد کران۔ تَمہِ سۭتۍ گژھِ انسانس آیت الکرسی تہِ مٔشِتھ۔ یہِ چھُنہٕ الزام ترٲشی کینٛہہ، یہِ چھُ اَسہِ سونٛچُن پننِس بارس منٛز۔ رۄب بنٲوِن اَسہِ سارنٕے خٲرٕکۍ طلبگار، بیٚیہِ خٲرٕکۍ اُمیدوار۔ سورۃ الکہف چھِ جمعہ دۄہ اکثر و بیشتر مسلمان پران۔ اللہ تعالیٰ دِیِن اَسہِ تہِ زیادٕ کھۄتہٕ زیادٕ تلاوتِ قرآنُک توفیق۔ اتھ سورہ شریفس اندر، یہِ چھُ مےٚ تدبرُک تۄہہِ اکھ نۄقطہٕ وٕنکیٚنس عرض کرُن۔ انشاءاللہ مےٚ چھُ اُمید، یہِ مقدمہ یُس زیادٕ گوٚو، یہِ اوس مگر ضروٗری۔ اتھ سورۃ الکہفس اندر یِم زن بٔڑۍ بٔڑۍ زٕ ترٛےٚ واقعات چھِ، تِمن منٛز چھُ اکھ واقعہ اصحاب کہفن ہُنٛد۔ دوٚیِم واقعہ چھُ موسیٰ تہٕ خضر علیہم السلام۔ ترٛیٚیِم واقعہ چھُ ذوالقرنین۔ امہِ علاوٕ تہِ چھِ اتھ اندر واریاہ پِند و نصایح۔ یُس مےٚ امہِ اندرٕ تۄہہِ سۭتۍ وٕنکیٚنس کتھ کرٕنۍ چھےٚ، سُہ چھُ امہِ سورہ شریفُک موسیٰ تہٕ خضر علیہم السلامن سۭتۍ یُس زن واقعہ تِہُنٛد سپدیو، تمہِ منٛزٕ کینٛہہ تربیتی نکات چھِ مےٚ تۄہہِ عرض کرٕنۍ۔ بہٕ ہٮ۪کہٕ نہٕ سُہ واقعہ تہِ بیان کٔرِتھ، پتہٕ تمِچ تشریح کٔرِتھ۔ یہِ چھِ رٮ۪تہٕ وادن ہٕنٛز، ؤری وادن ہٕنٛز کٲم۔ مےٚ چھِ صرف تمہِ واقعہ منٛز تِم ترٛےٚ پوینٹس تۄہہِ یاد پاوٕنۍ، یِم گٔے خضر علیہ الصلوۃ والسلامن ہٕنٛدِ دٔسۍ، یِمن پٮ۪ٹھ وضاحت طلب کٔر موسیٰ علیہ الصلوۃ والسلامن، تہٕ یِمن پٮ۪ٹھ تشریح کٔر خضر علیہ الصلوۃ والسلام۔ موجودٕ زمانس منٛز سانٮ۪ن زندگین سۭتۍ کیٛاہ چھِ ریلیونس امہِ واقعہٕچ؟ یہِ چھُ سانہِ خٲطرٕ مسلہٕ تدبر۔ گۄڈٕنیُک پوینٹ یُس اللہ تعالیٰ ہن اتھ آیت، اتھ واقعس اندر کوٚر بیان۔ یہِ واقعہ چھُ آیت نمبر 71 پٮ۪ٹھ آیت نمبر 82 تام۔ الحمدللہ، تُہۍ چھِو پران، تُہۍ چھِو تفسیٖر تہِ پران۔ میٲنۍ چھِ بس یاد دہانی، وذکر فإن الذکریٰ تنفع المؤمنین۔ مومنن چھُ یاد پاوُن تہِ فٲیدٕ دِوان۔ رۄبا، اسہِ تہِ بناو پننہِ فضلہٕ سۭتۍ تِمنٕے مومنو منٛز۔ فرمان رب، فانطلقا حتى إذا ركبا في السفينة خرقها۔ بہٕ پرٕ گۄڈٕ ترجمہٕ، پتہٕ یِمہٕ بہٕ امہِ کٮ۪ن تھوڑا فٲیدن کُن۔ مگر ییٚلہِ تُہۍ آیت سمجھِو، ادٕ ہٮ۪کن تِم مسلہٕ تہٕ تِم فٲیدٕ سمجھ یِتھ۔ دُشوے پٔکۍ، یوٚتامَتھ کہِ تِم گٔے ناوِ اندر سوار۔ امہِ پتہٕ چھُ خضر علیہ الصلوۃ والسلام اتھ ناوِ نۄقصان واتناوان، خدشہٕ کران، مخدوش بناوان، پٔٹ ژٹان، گوٚد کران۔ سُہ گوٚو خرق۔ قال أخرقتها لتغرق أهلها۔ موسیٰ علیہ الصلوۃ والسلام کوٚر سوال، تۄہہِ کوٚروا اتھ یہِ نۄقصان یُتھ کہِ امِکۍ یِم سوٲرۍ گژھن غرق؟ لقد جئت شيئا إمرا۔ عجیب و غریب حرکت ہا کٔرٕو تۄہہِ۔ آیت نمبر 79 اندر چھُ امِچ وضاحت کران خضر علیہ الصلوۃ والسلام۔ اوٚتام گوٚو واقعہ کیٛاہ گوٚو، اعتراض کیٛاہ گوٚو، وۄنۍ چھِ تشریح، پتہٕ یی امیُک فٲیدٕ۔ فرماو، أما السفينة، یۄس یہِ ناو چھےٚ، فكانت لمساكين يعملون في البحر۔ یہِ ٲس کینٛژن مسکیٖنن ہٕنٛز ملکیت، یِم زن سمندرس منٛز کٲم ٲسۍ کران۔ فأردت أن أعيبها، مےٚ دوٚپ بہٕ نِنہٕ عٲب دار، مہ روٗزِن ٹھیٖک، صحیح سلامت۔ وكان وراءهم ملك يأخذ كل سفينة غصبا۔ تِکیٛازِ پتہٕ اوسُکھ اکھ بادشاہ لوٚگمُت، یُس زن پرٛٮ۪تھ کانٛہہ ناوٕ، یۄسٕے ناو آسہِ ہا، تٔتھۍ اوس تتھ ناوِ غصبن نِوان۔ نِندرِ والٮ۪ن چھُس بہٕ التماس کران، زارٕ پارٕ کران، تِم روٗزِن ہُشار۔ واقعہ، اعتراض یا اشکال، بیٚیہِ تمِچ تشریح بوٗزِو تۄہہِ۔ وۄنۍ چھِ فوائد۔ اللہ تعالیٰ سٕنٛزو بے شمار نعمتو اندرٕ چھےٚ، دُنیاہس اندر چھُس دپان زٔمیٖنس پٮ۪ٹھ 70 کھۄتہٕ زائد پرسنٹ آب۔ یُس یہِ آب چھُ، یہِ چھُ رۄب سُنٛد فضل کہِ رۄبن کوٚر سانہِ خٲطرٕ یہِ مسخر۔ یُتھ کہِ امیُک سفر کٔر اللہ تعالیٰ ہن اَسہِ اکھ عظیٖم نعمت عطا۔ ییٚتٮ۪ن ترِ تِمن لوٗکن فِکرِ یہِ میٲنۍ کتھ، یِمن پتہ چھُ وٕنکیٚس چھُ دُنیاہس منٛز جنگس خٲطرٕ یِم زن بٔڑۍ بٔڑۍ سبب چھِ، تِمن اندر چھُ اکھ سبب سمندری وتن ہٕنٛز لڑٲے۔ یہِ چھِ اللہ تعالیٰ سٕنٛز اکھ بٔڑ بار نعمت، سمندر بیٚیہِ سمندرن ہُنٛد یہِ سفر۔ ناوِ اندر دیُتوٕ تۄہہِ تار ناوِ والیو۔ کیٛاہ شوٗبہِ کرُن تس انسانس سۭتۍ یُس تۄہہِ سۭتۍ رُت کرِ؟ هل جزاء الإحسان إلا الإحسان۔ رُت کرن وٲلِس شوٗبہِ رُت بدلہٕ، بلکہِ کٔرٕس وضاحت محمد رسول اللہ صلی اللہ علیہ وسلم۔ من أحسن إليكم فكافئوه۔ پرٛٮ۪تھ جمعہ چھِو تُہۍ سورۃ الکہف پران، مگر وٕچھِو یتھ معموٗلی یِمن یا یِم زن اسہِ ترٛےٚ پوینٹس امہِ اندرٕ تُلۍ، یعنی آیات، 111، 12 آیات چھِ غالباً اتھ سورہ شریفس منٛز۔ تِمن منٛز یِم کینٛہہ اشارات تۄہہِ برونٛٹھ کنٮ۪تھ۔ پتہٕ ترِ فکرِ یہِ کوٗتاہ بٔڑ نصیحتُک خزانہٕ چھُ اسہِ اللہ تعالیٰ پرٛٮ۪تھ ہفتہٕ یاد پاوان۔ من احسن الیکم فکافئوہ۔ یُس تۄہہِ سۭتۍ رُت کرِ، تس دِیِو رُت بدلہٕ، برابر بدلہٕ دِیوس۔ فَإِن لَمْ تَجِدُوا مَا تُكَافِئُونَهُ بِهِ، وۄنۍ اگر نہٕ تُہۍ لٔبِو تہِ یہِ تُہۍ تٔمِس رُت بدلہٕ دِیِو، فَادْعُوا لَهُ، تیٚلہِ ٲسۍزیو دُعا کران۔ اوے چھِ أسۍ پرٛٮ۪تھ ساتہٕ دُعا کران، پروردگارا، سانٮ۪ن حقدارن تہِ کر مغفرت۔ أسۍ کُس حق ہٮ۪کو تِمن ہُنٛد نکھٕ وٲلِتھ؟ حتیٰ، مگر دُعا کوٗتاہ چھُو کرُن؟ فرموو، حتیٰ ظننتم انکم قد کافأتموہ، یُتھ کہِ تۄہہِ یی یقیٖن کہِ تۄہہِ وولوٕ تِہُنٛد حق نکھٕ۔ امہِ اعتبارٕ کوٗتاہ دُعا پیٚیہِ أکِس بچس کرُن مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ؟ کوٗتاہ دُعا پیٚیہِ کرُن أکِس طالب علمس، أکِس اُستادس خٲطرٕ؟ أکِس ممنوٗنس، پننِس محسنس خٲطرٕ کوٗتاہ دُعا پیٚیہِ کرُن؟ تُہۍ چھِو روٚٹ ویسٹرن کلچر، سون اوس دیٖن۔ دپان تتہِ چھِ سفر کران لوٗکھ، بعضے چھِ کٲنٛسہِ کٔرمٕتۍ 20، 30، 40 کلوٗمیٹر سفر، تۄہہِ حظ کوٚروٕ مےٚ سۭتۍ رُت، مگر مےٚ روٗد شُکریہ تۄہہِ کرُنُے۔ اسہِ دیُت حدیث مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس پننِس صاحبس ونہِ، محسنس ونہِ، جزاک اللہ خیرا، تٔمۍ کوٚر حق ادا۔ یعنی یُس دپہِ پروردگار، یعنی بہٕ ہٮ۪کہٕ نہٕ موٚزوٗرۍ دِتھ، میٲنۍ دُعا تہِ واتن نہٕ کُنی۔ وۄنۍ چھُس بہٕ ژھوٚٹ دُعا یی کران کہِ اللہ تعالیٰ دِیٖنَے رُت بدلہٕ۔ یہِ دُعا چھُ، انشاءاللہ، یہِ کرِ کفایت۔ ناو ٲس مسکیٖنن ہٕنٛز، یہِ باسیو عجیٖب کہِ مسکیٖن سٕنٛزِ ناوِ چھُ گوٚد کرنہٕ یِوان۔ سورۃ الکہف چھِ پران، مگر مسکیٖنن تہِ چھِ لتہٕ مُنڈ چلان۔ المسکین الذی اسکنته الحاجۃ، فرمان علماء، مسکیٖن کُس گوٚو؟ فرماوان، یُس مفلسی چھُ یُتھ پتھر پوومُت، وۄتھن کوٚٹھۍ چھِنس نہٕ تھٲومٕتۍ۔ سُہ چھُنہٕ دروازٕ پتہٕ دروازٕ گژھان۔ سُہ چھُ تلاش کرُن، سُہ چھُ واریاہ مُشکِلاتن منٛز۔ اسلاف ٲسۍ تِتھٮ۪ن مسکیٖنن ہُنٛد، ییٚلہِ تِمن حال اوس پتہ لگان، تِم ٲسۍ ودان۔ دپان ٲسۍ، رۄب ییٚلہِ اَسہِ یِہُنٛد پرٛژھِ، أسۍ کیٛاہ دِمو جواب؟ اس لیے اوے کِنٮ۪تھ آو قرآن کریمس اندر الفقراء، پتہٕ المساکین الگ، علیحدٕ پٲٹھۍ تذکر کرُن۔ بلکہ دعا کوٚر رسول صلی اللہ علیہ وسلم، اللہم احشرنی فی زمرۃ المساکین۔ یہِ ٲس تِہنٛدِس تأییدس خٲطرٕ، تِہنٛدِس مسلٕچ خطورت نظرِ تل تھٲوِتھ، بیٚیہِ اہمیت نظرِ تل تھٲوِتھ کہِ مسکیٖنہٕ سٕنٛز آبیٲری کوٗتاہ چھُ تُہنٛدِ خٲطرٕ اہم۔ وۄنۍ یتھ قومس منٛز مسکیٖنن آبیٲری بجایہِ تِمن پٮ۪ٹھ ظُلمہٕ زیادتی آسہِ چلان، پوٗرٕ خاندانس منٛز آسہِ ساروی کھۄتہٕ بوٚڑ مظلوٗم، خاندانُک ساروی کھۄتہٕ بوٚڑ مسکیٖن، نظر انداز، فراموش مسکیٖن۔ کیٛاہ اثر سورۃ الکہف پرنس؟ فرماوان علماء کرام، چھُس بہٕ تۄہہِ برونٛٹھ کَنہِ آسان یہِ سورُے جمع کران، یِم زَن تِمو فضائل بیان کٔرۍ۔ یہِ چھےٚ مسکیٖنن ہٕنٛز ناو، چھِ کمزور، مگر یعملون فی البحر، سمندرس منٛز چھِ تِم محنت و مشقت کران۔ دوٚپُکھ، زٔمیٖنُک 70 کھۄتہٕ زٲیِد فیٖصد حصہٕ چھُ سمندر۔ گوٚو، یِم لوٗکھ صرف خۄشکی پٮ۪ٹھ چھِ رِزق ژھانٛڈان، تِمو چھُ 70% کوٚرمُت فی الحال نظر انداز، یا تَتھ پٮ۪ٹھ چھَنہٕ تِمن نظر۔ بیٚیہِ چھِ یہِ تِمن یَتھ زمانس منٛز شارٹ کٹ کرن والٮ۪ن، چھُ دپان، مےٚ کوٚر راتٕے اکھ نٔو سکیٖم۔ سکیٖم کیٛاہ چھِ آسان؟ بس، وۄنۍ چھِ دۄن ترٛٮ۪ن دۄہن ہُنٛد مسلہٕ، ژٕ وٕچھکھ مےٚ بِلینر، کروڑ پتی۔ اکھ ایپ اکھ چھےٚ درٛامٕژ، اکھ یہِ چھُ درٛامُت، بیٚیہِ اکھ سُہ کانٛہہ اَمہِ قٕسمُک سُہ ای پروگرام یتھ بہٕ وَنہٕ۔ بس یِتھ پٲٹھۍ چھُ وۄنۍ یوٗتاہ اِنویسٹ کرُن اور یی یوٗتاہ۔ ما چھِ گژھان 3 دۄہ، دپان، اتہِ دیٛانٲوتو مےٚ جمعیت پٮ۪ٹھ چِٹھۍ۔ یہِ چھُس بہٕ صحیح، یہِ چھُس نہٕ بہٕ تۄہہِ خواب ونان کینٛہہ۔ مےٚ حظ گٔے 2 کرور رۄپیہِ خسارٕ۔ مکان تہِ حظ پیوٚو کٕنُن۔ یہِ چھُس بہٕ رِیلٹی ونان۔ مےٚ چھُنہٕ پَے امہِ کھۄتہٕ سماجس منٛز چھِ امہِ کھۄتہٕ بٔڑۍ بٔڑۍ معاملات آسان۔ زن شارٹ کٹس اسہِ یتھ زمانس منٛز کروڑ پتی بننٕکۍ، بالخصوص بچن منٛز یُس یہِ غلاظت تراونہٕ آیہِ، ییٚمہِ سۭتۍ تِہنٛز زندگی تہِ گژھان، ییٚمہِ سۭتۍ تِہُنٛد عزت تہِ گژھان، تِہُنٛد مال تہِ گژھان، تِہُنٛد سکوٗن تہِ گژھان، ساروی کھۄتہٕ اہم تِہُنٛد ایمان تباہ و برباد۔ یعملون فی البحر۔ مسکین چھِ رزق تلاش کرنہٕ خٲطرٕ اتھ سمندرس منٛز غوطہٕ زن گژھان۔ لقد خلقنا الانسان فی کبد۔ اسہِ کوٚر یہِ انسان مشقتس خٲطرٕ پٲدٕ۔ یہِ گوٚو نہٕ بس، یہِ کرِ یِتھ پٲٹھۍ أنٛگجہِ ہِلاوِ تہٕ یہِ آسہِ بِلینر۔ تِم خواب تہِ چھِ یپاری روزان۔ وۄنۍ اگر کانٛہہ گژھان تہِ چھُ تِمن خوابن اندر، حسر کیٛاہ؟ یُس پگاہ یِیہِ آخرتس منٛز، دُنیاہُک چھُ ساروی کھۄتہٕ بوٚڑ بارٕ مۄہنیو سُہ بعضے بنیومُت یِمو امہِ قٕسمہٕ کیو زارو سۭتۍ، امہِ قٕسمہٕ کیو سوٗدو سۭتۍ۔ مگر ییٚلہِ قیامتس اندر واتہِ، وننہٕ یِیَس، ژےٚ آسے واریاہ رٕژٕ عملہٕ تہِ کرِمژٕ، مگر مسلہٕ چھُ، چوٗنٛکہِ ژٕ چھُکھ پلیومُتُے حرامہٕ سۭتۍ، النار اولیٰ بک، ژٕ چھُکھ زیادٕ حق تھاوان چانہِ پانُک نارِ جہنم۔ پروردگار، یتھ امتس کر تمہِ نِش حفاظت۔ رب ضارة نافعة۔ نقصان آو کرنہٕ، یہِ اوس رب سٕنٛدِس کونی قانوٗنس تحت۔ پرٛٮ۪تھ کانٛہہ نقصان چھُنہٕ نقصان۔ بعض نقصان چھِ واریاہ فٲیدن ہُنٛد باعث بنان، پیش خیمہ بنان۔ بعض فٲیدٕ چھِ بڑٮ۪ن نقصانن ہٕنٛدۍ باعث بنان۔ مسلمان گژھِ دوٗر اندیش آسُن۔ مسلمان گژھِ نہٕ صرف دپُن، میوٗل تہٕ خٲر، نہ میوٗل تہٕ شر۔ برونٛٹھ پٔکۍ تہٕ خٲر، برونٛٹھ پٔکۍ نہٕ تہٕ شر۔ رب فرماوان، واللہ یعلم وانتم لا تعلمون۔ زانان چھُ رب، تُہۍ کیٛاہ چھِو زانان؟ اس لیے نقص گوٚو ناوِ، مگر یہِ چھُنہٕ نقصان، یہِ چھُ فٲیدُک سامان یا فٲیدٕچ حرکت۔ یۄس اللہ تعالیٰ ہن برونٛٹھ کُن بوٚڑ اکھ فٲیدٕ دیُت، یہِ کم از کم روٗز یہِ ناو یِہٕنٛز محفوٗظ۔ یہِ یی شیرنہٕ، اگر ناوٕے گٔیے، شیرہاو کیٛاہ؟ اوے دوٚپ علماء، رب ضارة نافعة، واریاہ نقصان چھُ بوٚڑ بارٕ نفع بخش آسان۔ اللہ تعالیٰ تھٲوِن اَسہِ حقس اندر ہمیشہِ نفع تہٕ فٲیدٕ چہِ وَتہِ پٮ۪ٹھ۔ بیٚیہِ چھُ اَتھ اندر یہِ تہِ فِکرِ تران کہِ یُس زن یہِ کُرسی پٮ۪ٹھ نفر چھُس بہٕ بِہِتھ، یُس تُہۍ بۄنہٕ کَنٮ۪تھ بوزان چھِو میون، یا بۄنہٕ کَنٮ۪تھ بِہِتھ چھِو، بسا اوقات واتہِ تۄہہِ میانہِ سۭتۍ تکلیف۔ وجعلنا بعضکم لبعض فتنة اتصبرون۔ رب فرمان، دُنیاہس اندر یِم مےٚ تُہۍ پٲدٕ کٔرمو، تُہنٛدِس پیدایشہِ منٛز چھُ مےٚ اکھ حکمت کہِ تُہۍ بنٲومو مےٚ اکھ أکِس خٲطرٕ فتنہٕ۔ سٲری بنٲومو مےٚ تُہۍ اکھ أکِس خٲطرٕ فتنہٕ۔ فتنہٕ گوٚو آزمٲیش۔ خاندان بٲژ بٲژس خٲطرٕ، اولاد والدینن خٲطرٕ، والدین اولادن خٲطرٕ، غرض یہِ کہِ پرٛٮ۪تھ اکھ انسان، پرٛٮ۪تھ کٲنٛسہِ انسانس خٲطرٕ آزمٲیش۔ اتھ منٛز چھُ یہِ تہِ مسلہٕ، یُس یہِ کُرسی پٮ۪ٹھ بِہِتھ چھُ تہٕ پتھر نفر بِہِتھ چھُ، یِمن درمیان تہِ چھُ یہِ مسلہٕ گژھان۔ یہِ چھُ رب سُنٛد کونی قانوٗن اکھ۔ أسۍ کرو دعا، پروردگارا، سارنٕے مسلمانن کر اصلُک ہدایت، ظالم بننہٕ نِش تہِ دِ نجات، مظلوم بننہٕ نِش تہِ دِ نجات۔ پتہٕ یِمو دوٚیمِس پوینٹس کُن، یتھ اندر اللہ تعالیٰ فرمان، فانطلقا حتى إذا أتيا أهل قرية استطعما أهلها۔ برونٛٹھ پٔکۍ دُشوے، استاد چھُ وٕنکیٚنس خضر علیہ السلام، شاگرد چھُ وٕنکیٚنس موسیٰ علیہ الصلوۃ والسلام۔ مےٚ کوٚر گۄڈَے عرض، بہٕ ہٮ۪کہٕ نہٕ اَتھ تفصیٖل تہٕ تشریح زیادٕ کٔرِتھ۔ مےٚ چھِ صرف ترٛٮ۪ن پوینٹن منٛز کیٛاہ چھِ سانہِ خٲطرٕ کینٛہہ اہم پیغام۔ فرماوان، بستی أکِس، یِم چھِ مُسافِر، بستی أکِس، دوٚپُکھ، ہے، اَسہِ دیٖتو کینٛژھا، أسۍ کھٮ۪مہٕ ہاو۔ فَأَبَوْا أَن يُضَيِّفُوهُمَا، تِمو کوٚر اِنکار یِمن مہمان قبوٗل کرنس نِش۔ فَوَجَدَا فِيهَا جِدَارًا يُرِيدُ أَن يَنْقَضَّ۔ خضر علیہ الصلوۃ والسلام وُچھ اکھ دیوارا اکھ، تیار چھُ یہِ پٮ۪نس۔ فَأَقَامَهُ، بیٖٹھ تتھ شیرنہِ۔ قَالَ لَوْ شِئْتَ لَاتَّخَذْتَ عَلَيْهِ أَجْرًا۔ یعنی یِم گٔے تِم نفر، یِمن اَسہِ پزِ ہا گۄڈٕ، یپٲرۍ چھِ مُسافِر پکان، یِمن پزِ ہا اَسہِ خدمت کرٕنۍ، خیال سون تھاوُن، پتہٕ موٚنگ اَسہِ، توتہِ دیُتُکھ نہٕ۔ پتہٕ لوٚبوُ تۄہہِ وۄنۍ دیوار، چلو تُہۍ بیٖٹھِو یہِ شیرنہِ، کانٛہہ مسلہٕ چھُنہٕ۔ مگر سوال چھُ تیٚلہِ، سٲنۍ حالت چھےٚ یِژھ کہِ اَسہِ گوٚژھ کینٛژھا، اگر تُہۍ یژھِو یِمن ہیٚزِہو کینٛہہ، یِمن ہیٚزِہو، اَمچہِ موٚزوٗرۍ ہیٚزیو، مےٚ دیُتمو دیوار شیٖرِتھ، گٲنٛٹس واتہِ یوٗتاہ یا ییٖتِس کالس واتہِ یوٗتاہ، یی دِیِو توتہِ۔ یہِ گوٚو وۄنۍ دورمُت، اگر نہٕ تُہۍ مہمان نوٲزی کٔرِو۔ جواب چھُ، وَأَمَّا الْجِدَارُ فَكَانَ لِغُلَامَيْنِ يَتِيمَيْنِ فِي الْمَدِينَةِ۔ یِمو کوٚر مسلہٕ اَسہِ سۭتۍ، مگر دیوار، یہِ چھُ دۄن یتیٖم بچن ہُنٛد دیوار۔ خطا کوٚر یِمو، یتیٖمن کیٛازِ دِمو سزا؟ وَكَانَ تَحْتَهُ كَنزٌ لَهُمَا، تَتھ تَلہٕ کَنٮ۪تھ چھُ تِمن دۄن یتیٖم بچن ہٕنٛدِ خٲطرٕ اکھ خزانہٕ۔ وَكَانَ أَبُوهُمَا صَالِحًا، تِمن دۄن یتیٖم بچن ہُنٛد مول اوس نیک۔ فَأَرَادَ رَبُّكَ أَن يَبْلُغَا أَشُدَّهُمَا وَيَسْتَخْرِجَا كَنزَهُمَا۔ چٲنۍ پروردگارن یوٚژھ تِم وٲتِن بلوغیتس، ہٮ۪سس۔ امہِ پتہٕ کڑن تِم دُشوے سُہ خزانہٕ یُس تِہنٛدِ خٲطرٕ اتھ اندر چھُ۔ رَحْمَةً مِّن رَبِّكَ، یہِ چھِ چٲنِس پروردگار سٕنٛز مہربٲنی۔ یہِ چھُ واقعہ، اشکال تہٕ تشریح۔ امہِ پتہٕ چھُ وۄنۍ سانہِ خٲطرٕ مسلہٕ، أسۍ کیٛاہ چھِ اتھ اندر ہیٚچھناونہٕ یِوان؟ نمبر 1، اطعام الطعام، فرمو رسول اکرم صلی اللہ علیہ وسلم، افشوا السلام واطعموا الطعام وصلوا باللیل والناس نیام تدخلوا الجنة بالسلام۔ جنتس منٛز اگر سلامتی سان چھُ یژھان اژُن، زیادٕ کھۄتہٕ زیادٕ تھٲیِو کھیاونُک چاونُک عادت۔ اکھ صفت چھُ اتھ اندر سُہ۔ حتیٰ کہ اسلامس منٛز کیٛاہ چھُ؟ فی کل کبد رطبة اجر۔ اگر یُس زن حیوان آسہِ، تس کھیاونس چاونس اندر تہِ چھُ سانہِ خٲطرٕ ثواب۔ پتہٕ ییٚلہِ انسان آسہِ، پتہٕ ییٚلہِ مسلمان آسہِ، پتہٕ ییٚلہِ مستحق آسہِ۔ دوٚیِم معاملہٕ یُس اتھ اندر، سُہ گوٚو اکرام الضیف، من كان يؤمن بالله واليوم الآخر فليكرم ضيفه۔ ربس پٮ۪ٹھ چھےٚ یہِ بس، آخرتس پٮ۪ٹھ چھےٚ یہِ بس، مہمانس ٲسۍ زِ کران مہمان نوٲزی۔ ربا، یِم تہِ اَسہِ غفلت گٔمژٕ، تِم کر معاف۔ نمبر 3، حق ابن السبیل۔ سُہ وتہِ پکن وٲلۍ چھِ آسان، یِہُنٛد چھُ اکھ حق اکھ، یُتھ کہِ زکاتس اندر آو ابن السبیل اکھ مد قرار دِنہٕ۔ یہِ چھُ مد۔ ابن السبیل گوٚو ٹریولر، مسافر۔ بالخصوص تتھ زمانس منٛز، پتھ زمانس منٛز چھُنہٕ کارڈ چھُ چندس وغیرہ، چھُ تتھ زمانس منٛز تھاوُن خیال۔ تہٕ یتھ زمانس منٛز تہِ چھُ امہِ چیٖزُک انسانس خیال تھاوُن۔ یہِ چھُنہٕ منسوخ گٔمٕژ آیت۔ الا یہِ کہِ امِچ نوعیت ہیٚکہِ، ییٚلہِ أسۍ امِچ امپلیمنٹیشنٕچ کتھ کرو، سُہ ہیٚکہِ ہنا ہیئت مختلف ٲسِتھ۔ ترٛیٚیِم چیٖز، اصلاح المال۔ یِتھ پٲٹھۍ یہِ زٔمیٖن ترٛاوُن، باغات ترٛاوٕنۍ، دُکان ترٛاوُن، یہِ چھُ اکھ امانت أکِس اِنسان سٕنٛدِس اَتھس اندر۔ پتہٕ آسہِ سُہ دربٕدر، پتہٕ آسہِ سُہ بیکار، یہِ چیٖز چھُنہٕ مُسلمانس شوٗبان۔ یہِ چھُ شیرُن، سنبھالُن، پانس خٲطرٕ فٲیدٕ مند بناوُن، بیٚکِس خٲطرٕ فٲیدٕ مند بناوُن، چھُ سانٮ۪ن اَتھن اندر امانت۔ ژوٗرِم چیٖز، مٔزوٗر سٕنٛز مٔزوٗرۍ۔ گۄڈٕ موٚزوٗرۍ کرٕنۍ۔ پیغمبر چھُ موٚزوٗرۍ کران۔ اکثر محققین چھِ دپان، خضر علیہ الصلوۃ والسلام تہِ چھِ نبی۔ اس لیے موٚزوٗرِ ہٕنٛز فضیلت، تمیُک اجر و ثواب، تمِچ اجرت سمجھن بطور خاص یتھ زمانس منٛز یِم بچہِ سٲنۍ۔ یِم دپان چھِ، بس اسہِ حض میج وۄنۍ سکیٖم اکھ، بس وۄنۍ لگہِ کمٕے کال۔ محنت کٔرِو، مشقت کٔرِو۔ سُہ چھُ اکہِ طرفہٕ رۄبہٕ سٕنٛدِس رضا، تسٕنٛدِ خوشنوٗدی ہٕنٛز اکھ عبادت۔ دوٚیمہِ طرفہٕ چھُ سۄے رۄبن شرعی وتھ اختیار کٔرمٕژ۔ تتھٕے اندر چھُ سانہِ خٲطرٕ خٲر، تتھٕے اندر چھُ سکوٗن و اطمینان۔ تۄہہِ آسہِ وُچھمُت یتھ زمانس واریاہ ڈاکٹر چھِ ونان واریاہن بیمارن کہِ کُنہِ کامہِ سۭتۍ روٗزِو آوٕرۍ، کُنہِ محنتس مشقتس سۭتۍ روٗزِو آوٕرۍ۔ مےٚ اوس راتھٕے ونان اکھ شخص یتھ ہفتس، دوٚپُن، برونٛٹھ حض ٲسۍ واریاہ أسۍ نِندرِ کران، بچہِ تہِ ٲسۍ نِندٕر کران، باقٕے، سۄ نِندٕر کوٚت گٔے؟ مےٚ دوٚپُس، سۄ گٔے محنتس سۭتۍ۔ محنت ختم، نِندٕر تہِ ختم۔ محنت ٲس، آرام تہِ اوس تتھ سۭتۍ۔ اس لیے امہِ پتہٕ یُس زن أسۍ وٕچھان چھِ، یِمو کوٚر یُتھ سلوٗک، یورٕ کیٛاہ کرو؟ رۄب فرماوان، ولا تستوي الحسنة ولا السيئة ادفع بالتي هي أحسن۔ ٹیوٚٹھ سلوٗک، یش سلوٗک کوٚر ژےٚ سۭتۍ کٲنٛسہِ، ژٕ کرُس یورٕ رُت سلوٗک۔ راتھٕے اوسُس بہٕ پران أکِس، غالباً چھِ امام وکیع رحمۃ اللہ علیہ، تِمن ووٚنُکھ، ہے، فلٲنۍ شخص چھُ تۄہہِ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ تۄہہِ خلاف ونان۔ یِم چھِ بِہِتھ ژھۄپہٕ کٔرِتھ یورٕ۔ دوٚپُس، ہے، تۄہہِ ووٚنوُ اَسہِ، سُہ چھُ یِتھ پٲٹھۍ، تُہۍ چھِوس نہٕ جوابٕے ونان۔ جواب دیُتُن، لماذا تعلمنا العلم إذن؟ ییٚلہِ مےٚ تہِ تٔمۍ سُنٛدُے ہیوٗ بنُن چھُ، تیٚلہِ کیٛاہ اوس مےٚ فٲیدٕ یہِ علم پرُن؟ تمیُک مطلب گوٚو، اگر یِمو کٔر حماقت، نعوذ باللہ، بہٕ تہِ چھُسا بیوقوف؟ یی فرمو ربن، ادفع بالتي هي أحسن۔ اگر ژےٚ سۭتۍ کانٛہہ یش سلوٗک کرِ، تس سۭتۍ تہِ کر رُت۔ وۄنۍ یُس رُت، أسۍ نے چھِ رُت کرن وٲلِس سۭتۍ رُت کرنہٕ خٲطرٕ تیار۔ مگر سورۃ الکہفٕچ تلاوت تہِ گژھِ نہٕ فوت گژھٕنۍ۔ سٲرٕے تلاوت چھُ اکھ، مگر یہِ چھَنہٕ خالص تلاوت، چھُ رب فرمان، افلا یتدبرون القرآن۔ یتیٖمن ہٕنٛز رعایت۔ أنا وكافل اليتيم في الجنة كهاتين۔ سورُے مضموٗن کوٚر یِمن لفظن منٛز جمع رسول اکرم صلی اللہ علیہ وسلم۔ یتیٖمس واتن وول، سُہ ہسا آسیو مےٚ سۭتۍ جنتس منٛز یِتھ پٲٹھۍ۔ نزدیٖک کٔرِکھ پنٕنۍ زٕ انگشتِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروردگارا، ییٚمہِ اُمت کٮ۪ن یتیٖمن پٮ۪ٹھ تہِ بن مہربان، تِمن سۭتۍ مہربٲنی کرن والٮ۪ن پٮ۪ٹھ تہِ بن مہربان۔ بیٛاکھ سبق چھُ اتھ اندر کہِ صلاح الأب ينفع الابن، جملہ معترضہ۔ کیٛاہ چھِ ونان یِم اتھ؟ Parenthetical expression. وكان أبوهما صالحا۔ دیوار کیٛازِ پیوٚو شیرُن؟ یتیٖمن ہُنٛد چھُ یہِ، مگر وكان أبوهما صالحا۔ یتھ زمانس منٛز چھِ أسۍ اکثر و بیشتر بچن ہٕنٛدِس حالس پٮ۪ٹھ نالان۔ ہے بچہ حض خراب، ہے ہُہ حض، ہے یہِ حض، ہے یِمن حض نۄم چیٖز گژھان، ہُم چیٖز گژھان۔ یہِ گژھِ اکھ گۄڈٕنیُک وجہ گژھِ مٲلِس ماجہِ پتہ آسُن، سُہ گژھٮ۪س پتہ آسُن کہِ گۄڈٕنیُک امیُک وجہ چھُس بہٕ۔ یتھ سورۃ الکہف کِس تناظرس منٛز زٕ پیغمبر سوٗزۍ ربن۔ یتیٖم چھِ وٕنہِ لۄکٕٹۍ، تِہُنٛد دیوار شیرنس یُتھ کہِ تِہنٛدِس خزانس گژھِ رٲچھ، پتہ چھُنہٕ تِمن کر لگہِ سُہ بکار۔ چٲنۍ تہٕ میٲنۍ بچہِ کتہِ گژھان ضایع؟ مگر شرط کیٛاہ اوس؟ وكان أبوهما صالحا۔ یُس یِم شیطانن ہٕنٛدِس اتھن اندر آز سٲنۍ بچہِ لٔگۍ، یہِ چھُ اکھ بوٚڑ بارٕ مسلہٕ یُس وٕنکیٚنس پیرنٹنگ ہُنٛد اسہِ درپیش چھُ۔ تتھ چھُ اکھ وجہ یُس رسول صلی اللہ علیہ وسلم فرموو، فأبواه۔ ژلہِ ہا مول موج، ژلہٕ ہا بہٕ بطورِ مول، مگر مےٚ چھِ واپس انان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فأبواه چھُ مول موج، یہِ چھُ مول موج۔ یہِ چھُ مول موج۔ يهودانه أو ينصرانه أو يمجسانه۔ یِم یہِ یہوٗدی کوٚر تیار، یہِ نصرٲنی کوٚر تیار، یہِ مجوسی کوٚر تیار۔ میون ونُن اگر آسہِ ہا یہِ، اتھ ہیٚکہِ ہا کانٛہہ تہِ چیلنج کٔرِتھ، مگر یہِ چھُ فرمان یہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بچن ہٕنٛدِس حالاتن، أسۍ چھِ گژھان ناو تولنہِ، پیٖر صٲب لوٚت پہن ناوا دِتو۔ کار کیٛاہ سٲنۍ، سُہ چھُنہٕ اَسہِ پَیی۔ سٲنِس بچہٕ سٕنٛدٮ۪ن حالاتن پٮ۪ٹھ چھُنہٕ تٔمۍ سٕنٛدِ ناوُک تیوٗت اثر، یوٗت میانٮ۪ن کارن ہُنٛد اثر چھُ۔ یی چھُ ونان، وكان أبوهما صالحا۔ پروردگار اَسہِ کر اصلُک ہدایت۔ مدبر چھُ تدبیر کران۔ موسیٰ علیہ الصلوۃ والسلامن باسیو، یہِ کیٛاہ؟ اَسہِ چھُ پنُن سفر، یِم بیٖٹھِم ییٚتہِ دیوار بناونہِ۔ یِہوٚے گوٚو مدبر الامور، حضرت اللہ جل شانہ۔ وۄنۍ یُس یتھ منٛز اکھ اہم مسلہٕ چھُ۔ اللہ، گرن اندر وُچھ مےٚ اکھ اضطرٲبی مسلہٕ اکھ والدینن تہٕ بچن درمیان۔ ہے، اسہِ حض چھِنہٕ یِم، یہِ حض چھُ مول موج، ہے، اسہِ حض ہُہ، اسہِ حض یہِ، یِم نہٕ حض دِوان۔ مگر واقعہ کیٛاہ ونان؟ أمِس بچس چھُس بہٕ ونان آز، یُس آزُردٕ چھُ، یُس ناراض چھُ، یُس غضبناک چھُ مٲلِس ماجہِ پٮ۪ٹھ، مےٚ کیٛازِ نہٕ یہِ گٲڑۍ دِوان؟ مےٚ کیٛازِ نہٕ یہِ رۄپیہِ لچھا دِوان؟ أمِس ہے چھُ، مےٚ کیٛازِ نہٕ یہِ ہُہ چیٖز دِوان، یہِ چیٖز دِوان؟ فرمان خضر علیہ الصلوۃ والسلام، دیوار گژھِ روزُن بٔنِتھ، اتھ تل گژھِ روزُن خزانہٕ ژوٗرِ، ژوٗرِ گژھِ روزُن خزانہٕ، حتى يبلغا أشدهما، یوٚتام کہِ یِم واتن پۄختہٕ پننہِ زندگی ہٕنٛدِس مرحلس۔ گوٚو پیغمبر سوٗزۍ زٕ رۄبن لۄکٹِس بچہٕ سُنٛد خزانہٕ ژوٗرِ تھاونہٕ خٲطرٕ۔ چون مول موج چھُ پیغمبرن ہٕنٛز کٲم کران، ییٚلہِ ژےٚ نِش سُہ یِم چیٖز چھُ پاک تھاوان۔ سُہ چھُنہٕ ظٲلِم ژےٚ پٮ۪ٹھ۔ برونٛٹھ کُن فرمونَے رۄبن، یُس یہِ سورُے سپدیو، رحمة من ربك، چھِ چٲنِس پروردگارٕ سٕنٛز ژےٚ پٮ۪ٹھ مہربٲنی۔ سورۃ النساء منٛز فرمو رب، ولا تؤتوا السفهاء أموالكم التي جعل لكم قياما، یتھ خٲطرٕ اللہ تعالیٰ ہن تُہۍ بنٲونو قیام، ذمہٕ دار، نگہبان، نافہمن ٲسۍزیو نہٕ یہِ مال دِوان۔ اس لیے یُس زن یہِ اکھ مسلہٕ تہِ چھُ سٲنِس سماجس منٛز، سمجھُن چھُ امہِ واقعہ کِس تناظرس منٛز۔ 1-2 منٹ نِمہٕ بہٕ، انشاءاللہ بہٕ گژھٕ مختصرس کُن۔ آخری نقطہٕ یُس ترٛیٚیِم امہِ واقعُک چھُ، فانطلقا حتى إذا لقيا غلاما فقتله۔ برونٛٹھ پٔکۍ خضر علیہ الصلوۃ والسلامو لوٚب لۄکُٹ بچہِ، شوٗبہِ کیٛاہ لۄکٹِس بچس سۭتۍ کرٕنۍ؟ شفقت، مہربٲنی، نرمی، یِم چھِ کران قتل۔ قال أقتلت نفسا زكية بغير نفس۔ موسیٰ علیہ الصلوۃ والسلام کوٚر سوال، ژےٚ کوٚرتھا نا ناحق اکھ بری، اکھ معصوم انسان قتل؟ گوٚو قتل شوٗبہِ نہٕ، قتلِ ناحق شوٗبہِ نہٕ۔ قتلِ ناحق چھُ سُہ اکھ مصیبت یُس یتھ قومس منٛز چھُ یِوان، سُہ چھُ بعضے پتہٕ تِمن اجتمٲعی عذابن ہُنٛد تہِ باعث بنان۔ نمبر 2، أمۍ چھُنہٕ پانہٕ قتلہ کوٚرمُت کانٛہہ۔ گوٚو تتھ زمانس منٛز تہِ اوس، یُس قاتل آسہِ، سُہ گژھِ قتل کرنہٕ یُن۔ اوے دوٚپ، فرمو ربِ کائناتن، ولکم فی القصاص حیات۔ قاتل کٔرِون قتل، تتھ قصاصس منٛز چھِ تُہنٛز زندگی۔ اکہِ طرفہٕ چھُ قتلِ ناحقس مذمت، دوٚیمہِ طرفہٕ چھُ قاتل سُنٛد قتل ضروٗری، یُتھ کہِ لوٗکھ بچن۔ توے یِم دُنیاہس منٛز یِم سٲری یِم تدبیٖرٕ کرنہٕ یِوان چھِ، قتل چھِ دۄہ کھۄتہٕ دۄہ بڑان۔ تِکیازِ یوٚتام نہٕ سُہ سزا یی دِنہٕ یُس رۄبن تتھ خٲطرٕ مقرر تھوو۔ لقد جئت شیئا نکرا۔ اعتراضس لایق حرکتہ کٔروٕ۔ یہِ گوٚو الحکم علی الظاہر فی الدنیا۔ حکم چھُ ظاہرس پٮ۪ٹھ۔ فرماوان، واما الغلام فکان ابواہ مؤمنین۔ یُس یہِ بچہِ قتل کرنہٕ آو، أمۍ سُنٛد معاملہٕ چھُ، أمۍ سُنٛد مول موج اوس مومن۔ پروردگار، اسہِ تہِ کر تہٕ مومنن اندر قبول، سٲنِس ایمانس کر تہٕ حفاظت۔ فخشینا ان یرہقہما طغیانا وکفرا۔ اسہِ گوٚو ڈر کہِ یہِ گوٚژھ نہٕ تِمن تہِ کفرس تہٕ سرکشی پٮ۪ٹھ کرُن آمادٕ۔ اولادن اندر یِم زن مُضر اولاد چھِ، رۄبس منٛگو، رۄبا تِمن نِش دِ نجات۔ بلکہِ کرو دعا، پروردگارا، سانٮ۪ن اولادن کر اصلُک ہدایت۔ ساروی کھۄتہٕ بوٚڑ مُضر بچہٕ گوٚو سُہ یُس مٲلِس ماجہِ کُفر کرنایہِ۔ نمبر 1۔ نمبر 2 تھٲیزیو یاد، سمجھو۔ پٮ۪ٹھ کنہِ آیہِ قتلٕچ مذمتٕچ کتھ، ییٚتنس آیہِ قتلس جسٹِفِکیشن۔ سُہ قتل چھُ بنان لۄکُٹ مسلہٕ، ییٚلہِ اکھ انسان کافر تہٕ طاغی تہٕ باغی بناونٕچ کوٗشش آسہِ، تِکیازِ سُہ چھُ فساد۔ فساد چھُ اسلام دپان الضرر یزال، تس سُہ ہسا یہِ اِریڈِکیٹ کرنہٕ۔ مطلب چھُ یہِ چیٖز کہِ قتل چھُ جُرم، مگر امہِ کھۄتہٕ بوٚڑ جُرم چھُ کہِ اکھ انسان وۄتھِ بیٚہہِ لوٗکن کافر بناونہِ۔ تہٕ یتھ زمانس منٛز وٕچھان چھِ واریاہ لوٗکھ نیران، مُختٔلِف سایٹہٕ کھولان، مُختٔلِف پروگرام کران، لوٗکن ہُنٛد ایمان چھیننہٕ خٲطرٕ۔ اللہ تعالیٰ دِیِن اَسہِ تِتھِ نحوست نِش نجات۔ فَأَرَدْنَا أَن يُبْدِلَهُمَا رَبُّهُمَا خَيْرًا مِّنْهُ زَكَاةً وَأَقْرَبَ رُحْمًا۔ امہِ پتہٕ یوٚژھ اَسہِ کہِ اللہ تعالیٰ کرِ تِمن نعم البدل عطا، یُس أمۍ سٕنٛدِ کھۄتہٕ آسہِ پاکیزٕ، بیٚیہِ آسہِ رِشتس اندر تہِ قُربت، نزدیٖکی تھاون وول، یعنی وفادار، وفا شعار۔ گوٚو بچہِ یِم زن ییٚتٮ۪تھ بِہِتھ چھِ، یِمن والدین زِندٕ چھِ، پروردگارا تِمن کر پنٕنۍ حفاظت۔ تِمن پزِ سمجھُن، تیٚلہِ چھِ تِم یتھ رویہِ زٔمیٖنس پٮ۪ٹھ خٲر، ییٚلہِ تِمن منٛز صفت آسان۔ اکھ گٔے زکوٰۃ، یہِ چھِ زے سۭتۍ زکوٰۃ، نہ کہِ یہِ حظ یہِ زال۔ گوٚو پاکیزگی۔ نمبر 2 گوٚو اقرب رحما، ییٚلہِ تِم پننِس اتھ رشتس، یتھ منٛز گۄڈٕنیتھ چھُ یِوان مول موج، یعنی مٲلِس ماجہِ ہٕنٛدۍ وفادار آسن، وفا شعار آسن، تیٚلہِ چھِ یتھ رویہِ زٔمیٖنس پٮ۪ٹھ تِم خٲر۔ اگر نہٕ، تیٚلہِ چھِ یتھ رویہِ زٔمیٖنس پٮ۪ٹھ تِم بار، یُس کونی طور چھُ رۄب یژھان، یُتھ بارٕے گوٚژھ نہٕ یتھ زٔمیٖنس پٮ۪ٹھ آسُن۔ یُتھ کہِ دوٚپُن خضر علیہ السلامس، ژھُن سا یہِ مسلہٕ ختم کٔرِتھ۔ یہِ چھُ سورۃ الکہفس اندر موسیٰ تہٕ خضر علیہم الصلوۃ والسلام ہٕنٛدٮ۪ن یِمن ترٛٮ۪ن نۄقطن اندر کینٛہہ اشارات تربیتی سانہِ خٲطرٕ۔ دعا کرو رۄبس کُن، رۄبا سٲنۍ دل کھول قرآنِ کریم خٲطرٕ، بیٚیہِ بناو یہِ کتاب سانہِ خٲطرٕ دُنیاہس اندر باعث شفا، بیٚیہِ آخرتس اندر باعث شفاعت۔ وآخر دعوانا الحمد لله رب العالمين.